خبر آز کیٛازِ چھِ یِوان یِم پیشنٹ کم؟ آز چھِنہٕ پیشنٹ ویشنٹ۔ السلام علیکم۔ وعلیکم السلام۔ اوہو، ڈاکٹر صٲب، کیٛاہ حظ، ٹھیٖک چھِوا؟ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، اہن حظ، اَصٕل پٲٹھۍ۔ صحت حظ چھُ ٹھیٖک؟ اہن حظ۔ کیٛاہ دٔلیٖل، کیٛاہ پرٛابلِم اَتھ؟ کیٛاہ چھُ، دوستہٕ اَکھ زبردست بٮ۪مار، تٔمِس اوس، اچھا، بَچہٕ، تٔمِس تہِ اوس بَچہٕ ڈاکٹرٕے۔ اچھا۔ مگر سُہ اوس غلط کٲم ژَکہِ کَران، مٲلِس اوس پونٛسہٕ وونٛسہٕ نِوان، رۄپیہِ لاجنَس گُتجہِ تہٕ بَنیو ڈاکٹر۔ سُہ اوس غلط کامہِ لوٚگمُت، تٔمۍ کوٚرمُت کیٛاہ تام بِتھا ڈرٛگٕس وگٕس۔ تہٕ سُے چھُ وۄنۍ گَرِ تہٕ تٔمِس دِژٕن نظرا، تٔمِس چھِ یِہوٚے پریشٲنی ہِش۔ کینٛہہ چھَنہٕ فِکِر، بہٕ واتہٕ توٗرۍ۔ نیٖرِو پٔکِو تُہۍ، تۄہہِ نَے اوس تکلیٖف کَرنُے یورٕ، فونٕے کٔرۍزیو مےٚ، بہٕ واتہٕ توٗرۍ۔ نیٹ ؤرٕک پرٛابلِم ٲسٕم، نَتہٕ آسہِ ہا مےٚ تۄہہِ فون کوٚرمُت۔ کینٛہہ چھَنہٕ فِکِر، بہٕ واتہٕ توٗرۍ، اِنشاء اللہ۔ بَس، بہٕ ترٛاوَکھ ییٚتَس پیشنٹ اَکھ زٕ۔ مگر وارٕ پٲٹھۍ دِژیوس نظر، ہے؟ اِنشاء اللہ کَرٕ بہٕ سُہ۔ زبردست قریٖب دوس چھُ مےٚ سُہ، ہے؟ کانٛہہ پَرواے چھُنہٕ، کٕہٕنۍ تان تھاوٕ نہٕ بہٕ تٔمِس ٹھیٖک کَرنَے۔ اچھا۔ بِہِو تُہۍ خۄدایَس حوالہٕ۔ تہٕ بہٕ نیرٕ، مگر جلدی پَہَن کٔرۍزیو، ہاں؟ اَدٕ کیٛاہ حظ۔ آے، آے خۄداے۔ اما خۄش صٲب چھُنہٕ ییٚتہِ کینٛہہ۔ کیٛاہ دٔلیٖلہ چھِ؟ یہِ کَتہِ چھُ خۄش صٲب؟ خۄش صٲب نِش پیوٚو مےٚ جلدی یُن۔ آے۔ کیٛاہ حظ دٔلیٖل؟ یَژھان چھُ۔ السلام علیکم۔ وعلیکم السلام۔ اَدٕ حظ۔ ہاے، ہَتہٕ حظ۔ آرام سان، آرام سان۔ آے خۄداے میٛانہِ۔ اَدٕ حظ۔ کیٛاہ حظ دٔلیٖل؟ ہاے، ژٕ ما چھُکھ سُہ میون عادل صٲب؟ کُس حظ عادل صٲب؟ بہٕ چھُس نہٕ عادل صٲب۔ ژٕ کُس؟ کیٛاہ دٔلیٖل؟ بہٕ چھُس ڈاکٹر۔ ڈاکٹر؟ آ۔ ہاے، سُہ تہِ اوس ڈاکٹر یَژھان بَنُن۔ مگر اچھا۔ تٔمۍ کوٚر میٛانٮ۪ن ارمانَن سوٗر۔ ڈاکٹر بجایہِ وٲژ تٔمۍ سٕنٛز لاش پتہٕ مےٚ برونٛٹھ کُن۔ کر یی یہِ زخم برابر؟ اَدٕ تٔمِس چھِ حظ خٲرٕے، تٔمِس کیٛاہ دٔلیٖل آیہِ؟ اَدٕ حظ، ییٚلہِ خٲر آسہِ ہَس، تیٚلہِ کَتہِ آسہٕ ہا دربِستر؟ تٔمۍ حظ کوٚرُم مدیٖنہٕ شام۔ یَتھ کُرسی پٮ۪ٹھ آز ژٕ چھُکھ، تَتھ کُرسی پٮ۪ٹھ آسہِ ہا سُے۔ مگر قٕسمتن حظ دیُتُس نہٕ مےٚ برونٛٹھ کُن یِنہٕ زِندٕ کینٛہہ، بلکہِ وٲژ تٔمۍ سٕنٛز لاش مےٚ برونٛٹھ کُن۔ تَلٕے چھُم نہٕ نہ دِل کُنہِ تہٕ نہ چھُم راتھ کُن۔ بس، یِہوٚے چھُ میٲنۍ داستان۔ مرنُک وجہ کیٛاہ اوس تٔمِس؟ دَپ حظ، چانہِ کتھِ ہُنٛد مقصد چھُ یی کہِ سُہ کِتھ پٲٹھۍ موٗد۔ یی چھُکھ ژٕ یژھان بوزُن؟ اہن حظ، مےٚ چھُ بوزُن یی۔ مےٚ حظ چھِ زخمن کرٛٲلۍ وۄتھان۔ دَپ حظ، سُہ حظ اوس چانی شکلہِ۔ چٲنی ہِش تعلیٖم ٲسٕن کٔرمٕژ، مگر سُہ لوٚگ بد کردار لٔڑکن سۭتۍ۔ یوٚدوَے تِمو پانَس سۭتۍ نیوٗ تہٕ یۄس مےٚ دولت ٲس، سۄ کٔرٕن پنٛنِس پانَس پٮ۪ٹھ فِدا۔ تٔتھۍ دورَس منٛز ووت مےٚ اچانک فون، دوٚپُکھ، ڈرٛگ کِس دورَس منٛز اوس سُہ ڈرٛگ چٮ۪وان۔ تہِ چھَم نہٕ پَتہ، اِنجَکشَن اوسا کَران کِنہٕ باقٕے نَشہٕ۔ تٔمۍ سٕنٛز لاش ییٚلہِ مےٚ برونٛٹھ کُن وٲژ، تٔمۍ سٕنٛزِ ماجہِ تہِ دیُت تٔتھۍ سۭتۍ امانت تہٕ مےٚ سپدیو مدیٖنہٕ شام۔ تَنہٕ پٮ۪ٹھ ووت مےٚ ییٚتہِ بِستَرَس منٛز تٔمۍ سٕنٛدٮ۪ن خیالَن تہٕ تٔمۍ سٕنٛدۍ تِم برٛٲنۍ چھِ وُنہِ گژھان۔ تَوَے چھُس ہر کٲنٛسہِ دَپان، ہتا ژٕ ما چھُکھ سُے؟ کیٛاہ حظ ڈاکٹر صٲب، کیٛاہ وُچھوس تۄہہِ؟ ہاے، کیٛاہ وَنَے، نظر تہِ دِژٕس۔ اچھا۔ دوا تہِ چھُ تہٕ دُعا تہِ چھُ۔ مگر یِم أمِس زخم چھِ، کیٛاہ پتہ چھِ یِمن کر یی انٛگ۔ گوٚو ٹھیٖک گژھِ، ٹھیٖک گژھِ اِنشاء اللہ رحمان۔ ٹھیٖک گژھِ یہِ، مگر یُس أمِس زخم چھُ آمُت، زبردست۔ یُس أمِس زخم چھُ آمُت، مےٚ باسان تَتھ چھُ انٛگ یُن نامُمکِن کَتھا۔ مگر خۄجہِ صٲب، تُہۍ چھِو ییٚمہِ گامٕکۍ زِٹھۍ تہِ۔ کیٛاہ یِتھٮ۪ن قٕصن چھُنہٕ کانٛہہ روک تھامہ کینٛہہ؟ اَتھ ڈرٛگسَس، چرسَس، اَتھ چھُنہ وٕنہِ کانٛہہ علاجا گژھان؟ کیٛاہ یہِ کَتھ چھِنہ وٕنہِ تہِ پُلیٖسَس تام وٲژمٕژ، یِم زَن اَمیُک یہِ علاج کَرِہَن؟ وٕچھ حظ ڈاکٹر صٲب، بہٕ چھُس یِمَن واریاہَن علاقَن زیُٹھ، خۄجہِ صٲب، تہٕ اَسہِ کٔر برادٔری منٛز تہِ، مگر پُلیٖسَس نِش اگر پوٚز وَنہِ ہَن لُکھ، پوٚز وَننہٕ خٲطرٕ چھِنہٕ تیار ییٚتہِ أسۍ۔ میونُے بَچہٕ آسہِ غلط لٲنہِ منٛز، پُلیٖس تُلہِ ہے تٔمِس، بٕے چھُس گژھان تٔمِس قسم قرآن کرنہِ، یہِ نہ حظ زانی نہٕ تہِ۔ یہِ نہ حظ چھُنہٕ چلنٕے، یہِ نہ حظ چھُنہٕ تُکنَتھ وٕچھنٕے۔ مگر سُہ چھُ آسان کران دربٕدٔری، سُہ چھُ ہڑاوان أمِس مٲلۍ سٕنٛدۍ پونٛسہٕ۔ سُہ چھُ أکِس تہِ ژوٗر کران، بیٚیِس تہِ ژوٗر کران، مگر یہِ ڈرٛگٕس چھُ۔ مگر پُلیٖسَس برونٛہہ کنہِ ووٚن نہٕ آز تام پوٚز کٲنٛسہِ۔ ییٚتہِ چھِ ترٛےٚ محکم کران کٲم اصل، پُلیٖس محکم، مُنسپلٹی محکم تہٕ ہیلتھ۔ یِم ترٛےٚ محکم چھِ کٲم کران اصل پٲٹھۍ۔ اگر پُلیٖسَس برونٛہہ کنہِ وَنہِ ہن، ہے، یہِ حظ چھُ میون بچہٕ، مےٚ حظ باسان یہِ چھُ غلط، پُلیٖس کرِ ہا کاروٲیی۔ مگر أسۍ چھِ قسم تہٕ قرآن کران افسرس تتٮ۪تھ، ایس پی صٲبس گژھان، ایس ایچ او صٲبس چھِ گژھان، ہے، یہِ نہ حظ زانہِ نہٕ، مگر تٔمۍ چھِ آسان واریاہ خرٲبی کٔرمٕژ۔ وۄنۍ گژھٕ بہٕ پُلیٖسَس، دِمہٕ بہٕ اِنفارمیشن وۄنۍ پانہٕ۔ یہِ چھِ اَسہِ زِٹھٮ۪ن ہٕنٛز ذِمہٕ دٲری۔ أسۍ وٕچھو، یہِ یِوان کَتہِ چھُ، کٕنان کُس چھُ، سپلاے کُس چھُ کران، چٮ۪وان کٕم چھِ، تہٕ أسۍ پھیرو محلہٕ پتہٕ محلہٕ، گامہٕ پتہٕ گامہٕ، تہٕ یہِ چھِ سٲنۍ ذِمہٕ دٲری بنان، اَسہِ زِٹھٮ۪ن ہٕنٛز ذِمہٕ دٲری۔ اَمہِ پتہٕ دِمو أسۍ پُلیٖسَس یہِ اِنفارمیشن۔ پُلیٖس چھُ واقعی ٹھیٖک کٲم کران، مگر أسی چھِ پتہٕ، أسۍ چھِ خۄد غرض لُکھ، أسی چھِ گژھان ناراض پُلیٖسَس۔ نتہٕ روزِ نہٕ ییٚتہِ یہِ ڈرٛگٕس وگٕس قٕصہٕ کینٛہہ۔ خۄجہِ صٲب، چون سونٛچ تہِ حظ چھُ صحیح۔ یی اوسُس بہٕ تہِ چاہان، اَمہِ سۭتۍ بچن سٲری بچہِ۔ یُس تۄہہِ قدم تُلوٕ، یہِ چھُ بالکل صحیح۔ اَتھ پٮ۪ٹھ چھِ پاروی سٲنۍ تہِ کَرٕنۍ۔ ییٚلہِ أسۍ کَرو اَتھ پٮ۪ٹھ پاروی، باقٕے بَچہٕ تہِ گژھن صحیح تہٕ یِم تہِ بَچَن، واریاہَن ہٕنٛدۍ جان بَچَن۔ نہ، نہ، اَسہِ یہِ فٲصلہٕ نیوٗ زِٹھیو، زِٹھیو نیوٗ فٲصلہٕ، یہِ کَرو أسۍ تمام محلَن پھیرو، تمام گامَن پھیرو، تہٕ أسۍ آسو پُلیٖسَس یہِ اِنفارمیشن دِوان۔ خۄداے کٔرِنَے ژےٚ۔ تہٕ ییٚمِس یہِ دوا پھوٚل دیُتوٕ سا؟ آ، بِلکُل۔ دوا تھوٚوُ سا لیکھِتھ؟ لیکھِتھ تھوٚو أمِس۔ اِنشاء اللہ یہِ گژھِ ٹھیٖک۔ تہٕ ہے، أمِس چھُنہٕ پَرواے کینٛہہ، خۄجہِ صٲبَس نِش أمِس کیٛاہ غما چھُ؟ یاد کرے گی دنیا تیرے میرے افسانہ۔ تہٕ ژےٚ کُس پَرواے چھُے؟ ہہ؟ ہے، خۄجہِ ییٚتہِ چھُ۔ کیٛاہ غما چھُے؟ میون خۄدا تھٲینَے وارٕ وَتہِ۔ ہتا بہٕ کَتہِ ہٮ۪کَے ژےٚ ہوٗرِتھ؟ تہٕ نہ، ژےٚ چھے گَرٕ سُنٛد کیٛاہ؟ ہتا خۄجہِ صٲب۔ یوٗتاہ ژےٚ ضوٚرَتھ آسی، چےٚ تہٕ باضٲبطہٕ پٲٹھۍ چھُکھ مےٚ نِش وۄنۍ۔ میون خۄدا تھٲینَے وارٕ وَتہِ۔ ژےٚ ہا کٔرٕتھ مےٚ سٮ۪ٹھاہ خٔذمَت، سٮ۪ٹھاہ خٔذمَت۔ مگر اَمہِ کَتھِ ہُنٛد ہا تھٲیزِ خیال۔ نہ، نہ، یہِ کرو ختم، یہِ کرو پُلیٖسَس سۭتۍ تہِ مشورٕ، ایس پی صٲبَس سۭتۍ تہِ مشورٕ کرو۔ مےٚ سۭتۍ سپدیو، یہِ نہ گژھِ وۄنۍ باقیَن سۭتۍ سپدُن کینٛہہ۔ وۄنۍ ہا گژھن باقٕے جان بچِنۍ۔ دیُت تہٕ دیُت مے قۄربان، مگر خۄجہِ صٲبا، چون ہا چھُ پُلیٖس تہِ مانان۔ ژےٚ ہا چھے خۄدایَن عزت دِژمٕژ۔ ژٕ ہا پھیٖرۍ زِ محلہٕ پتہٕ محلہٕ، گرٕ پتہٕ گرٕ۔ دٔپۍ زٮ۪کھ ہتو میٛانیو گوٚبرو، أمِس سۭتۍ ہا سپدیو بوٚڑ بارٕ واقعہ، بلکن پیوٚو مُصیٖبت کُنی۔ أچھن ہُنٛد گاش اوسُم تہٕ سُے ژاو برگُزار۔ دٔپۍزٮ۪کھ، ہسا کٔرۍزیو یِہِنٛدٮ۪ن مالٮ۪ن ؤنۍزٮ۪کھ، دٔپۍزٮ۪کھ، سُے اولاد چھُ پگاہ بیٚنہِ ماران، سُے اولاد چھُ صُبحس ماجہِ ماران، سُے اولاد چھُ صُبحس پننِس مٲلِس جایہِ نار دِوان۔ بس، یِہوٚے میسیجا واتنٲوۍزِ۔ ژٕ مہٕ بر فِکر کینٛہہ، اَتھ بارس منٛز کرو بہٕ حظ چھُس تمام گُزٲرِش، تمام لُکن کرو گُزٲرِش، تہٕ ایس پی صٲبس تہِ کرو گُزٲرِش، یہِ کر حظ یہِ ختم، یہِ ڈرگس قٕصہٕ ییٚتہِ۔ یہِ حظ گژھِ تمام لُکن چھُس بہٕ تہٕ ییٚتہِ حظ گٔے واریاہ پننہِ ذٔریعہٕ میسیج دِوان، پننٮ۪ن پننٮ۪ن شُرٮ۪ن تھٲیِو خیال۔ یہِ مےٚ سۭتۍ سپدیو، یہِ نہٕ تۄہہِ سۭتۍ سپدِ۔ خۄداے سُنٛد سوال چھُ بس، بس۔ خیال۔ لٔڑکَنٕے یوت نہٕ کینٛہہ، کورٮ۪ن تہِ تھٲیزیو خیال، کورٮ۪ن تہِ۔